फिर से YouTube live for the first time जो हम कर रहे हैं। एंड मुझे कोई आइडिया नहीं है कि यहाँ पे कोई जुड़ जाता है, नहीं जुड़ जाता है। फ़िलहाल तो हम बात कर ही रहे हैं, अभी कोई नज़र नहीं आ रहा है मुझे ऊपर के स्टैटिस्टिक्स में। स्टैटिस्टिक्स में किसी का नाम, किसी का लाइक देखने को मिले कि ना मिले, मुझे कोई उसका ज़रा बराबर भी यकीन नहीं है, क्योंकि ये पहला नहीं, कैसर मंजूर जुड़ गए हैं। टेस्ट ब्रॉडकास्ट हैं ये कथा बाथा फेसबुक यथ यूट्यूबस पे। चार लोग जुड़ गए हैं। जावेद लोसार साहब भी जुड़े हैं। ییٚتہِ یِیو تۄہہِ اَصٕل پٲٹھۍ کَتھ وَننُک تہٕ سُہ بوزٕ بہٕ آرام سۭتۍ۔ 'Cause यहाँ उतने सारे लोग नहीं आते हैं। वैली व्लॉग्स चल रहा है ब्रो, thank U. تو ییٚتہِ ہیٚکِو تُہۍ سۄکھل کَتھا باتھا کٔرِتھ تہٕ بہٕ ہٮ۪کہٕ تُہُنٛد آرام سۭتۍ پٔرِتھ۔ سید روح اللہ، فیضو آفِشَل، السلام علیکم۔ وعلیکم السلام۔ مےٚ دوٚپ، فیس بُکَس پٮ۪ٹھ چھِ أسۍ یِوٲنی لایِو، کیوں نہ یوٗٹیوٗب پہ لایِو آیا جائے۔ یہِ تہِ بس، یہِ تہِ گژھِ try for the first time. ارزا تیلی، السلام علیکم۔ وعلیکم السلام۔ فی الحال لیکھتو تُہۍ کُس کتہِ پٮ۪ٹھ چھِو وٕچھان، تہٕ بیٚیہِ اگر تُہۍ ہیٚکِو یہِ شِیر کٔرِتھ ڈِفرنٹ سوشل میٖڈیا پلیٹ فارمن پٮ۪ٹھ، تہٕ اکھ آیڈیا ہیوٗ میلہِ ہے مےٚ، لوگ آ جاتے ہیں یہاں پر۔ جی، تو شاہ جاوید نوید، یہ CHD شاید چاڈورا سے ہیں۔ I am from Anantnag, Faizu Official. Dar Zahid from Budgam. Saeed Hussain Hussaini, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ اقرا رشید، السلام علیکم لکھ رہی ہیں۔ ویلی ولاگس ہبر۔ اچھا، یہ شاکر بھائی ہیں اپنے۔ جاوید لوسار، یہ یوسمرگ سے۔ اوکے، شاہ نوید، CHD کا مطلب چندی گڑھ۔ تو 20 لوگ جڑے ہیں، چار لائک آئے ہیں پہلے لائیو پہ ابھی تک۔ یہ تو بہت بڑی چیز ہے ہمارے لیے۔ I am from Srinagar, Farooq Ahmad. Owais Bashir چھِ لیکھان سلام پُلوامہِ پٮ۪ٹھ۔ اینڈ سجاد حسین حسینی، خوشی پورہ HMT۔ تہٕ I hope کہِ آواز آسہِ بالکل کرسٹل کلیئر یِوان۔ تہٕ یہِ چھُ منٛزباگ actually all of a sudden ییٚمہِ ساتہٕ سر چکراوان چھُ، پتہٕ چھُ انسان یی کران۔ لائیو آ گیا میں یوٹیوب پہ ابھی، otherwise I was editing the video جو کل آئے گا مارننگ میں یوٹیوب پہ انشاءاللہ۔ مدثر فاروق، بانڈی پورہ۔ عمر گیمنگ، he is from نعید کھائی، سنبل۔ عمر مجید کلگام سے ہیں۔ اسرار الحق ظفر، شُپیاں۔ مطلب، مختلف علاقو پٮ۪ٹھ چھِ وٕنکیٚس لُکھ اَسہِ جُڑِتھ۔ اظفر جان، کرالہٕ پورہ، سلام تہِ لیکھان، وعلیکم السلام۔ ایگزام فیلکانز، فالکانز چھا، فیلکانز چھا، یہِ زانن یِم بہتر۔ Promoting my culture, thank you so much, یہ لکھا ہے۔ دوحہ شاہناز، مے بی۔ عمران نذیر، بانڈی پورہ، بادی پورہ، چاڈورہ۔ ٹھیٖک، ٹھیٖک۔ طارق راتھر، کُنوٗ لنگیٹ، بڈگامہِ پٮ۪ٹھٕ، مطلب، مُختٔلِف علاقو پٮ۪ٹھ۔ تَلہٕ حظ، ؤنۍتو کینٛہہ۔ You are doing great job, best wishes for you sir. Owais Bashir لیکھان، thank you so much. سویبُک پٮ۪ٹھ تہِ چھِ اَسہِ جُڑیمٕتۍ۔ مکھن آ رہی ہے آواز۔ چلیے، الحمدللہ۔ یہ بس اس کا کمال ہے ابھی کے ٹائم میں۔ ہم نے بہت ساری یہ مائکس ٹرائی کی، یہ مجھے لگا کہ یہ اچھا سسٹم ہے۔ At the end of the day, power go. چلیے جی، ہم ریڈیو چھوڑ دیا، اب کیا؟ عمران نذیر، کب کا؟ کب کا؟ ریڈیو ٹی وی سے ہم بائے بائے کر چکے ہیں اور یہ 2020 میں ہی ہوا تھا، 19-20 میں۔ 19 میں تھوڑا تھوڑا کر رہا تھا، بٹ اس کے بعد ہم نے کرنا چھوڑ دیا۔ جاوید لوسار، ہریسس متعلق ؤنِو کینٛہہ جانکٲری۔ ہرسس متعلق چھُ مےٚ بوٗزمُت ہرسہٕ گگر گژھٕنۍ، کہاوت اکھ۔ تہٕ تہٕ اَمیُک کھوج کڑان کڑان وٲتۍ أسۍ نتیٖجس زِ ۂرسہِ گوٚر یا ۂرسہٕ وول، ییٚمہِ ساتہٕ سُہ بِزی چھُ آسان، اگر تٔمِس چھےٚ گگر گٔمٕژ اَتھ ۂرسَس منٛز، تٔمۍ چھُنہٕ وُچھمُتُے گگر چھےٚ ییٖژاہ فُرصت کَتھ چھِ، سۄ تہِ چھِ تٔمۍ ژیٖٹمٕژ سۭتۍ۔ تو یہِ ٲس پرٛووٲرب، بٹ ۂرسَس مُتعلِق اِنشاءاللہ۔ ہَتہٕ حظ، أسۍ چھِ گامٕکۍ، گامکِس شہر وَسُن، پَتہٕ تَتھ کانٛہہ چیٖز کَرُن چھُ بَڑٕ مُشکِل۔ یہِ چھُنہٕ سہل کَتھ چھِ یہِ باسان یِتھ کٔنَتھ، بٹ یہ بہت مشکل ہے۔ Sir, will you upload a lecture series on J&K history, the different periods? Iqra Rashid صاحبہ، وٕچھتو، یہِ چھُ اِنشاءاللہ مُمکِن، بٹ ایک چیٖز ہے کہ اَتھ منٛز چھِ واریاہ ایفٲرٹس گژھان۔ پہلے آپ کو ہسٹری پہ نظر ہونی چاہیے اتنی، جو مجھے نہیں ہے۔ اِنسان گژھِ اعتراف ٹیبل، تہٕ اَمے موٗجوٗب چھَنہٕ کَتھ ہٮ۪کان اَصٕل پٲٹھۍ گٔژھِتھ کینٛہہ، تہٕ یہِ چھُ ہاوان منٛز ریٖکنیکٹِنٛگ۔ خٲر، وٕنکیٚس گوٚو بیٚیہِ کنیکٹ۔